أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم پیارے بچوں السلام علیکم جناب رشید میر پی ایس انون ای کلبڑ وچ یو پی ایس گبرو رات پورا سک شور شیمی جمع لیسن نمبر 14 پیج نمبر 78 اور اس رات تمت مکلو اسی لیسن پیرت تو عنوانے میں کوس فیصل اس پور فیصل کیا ہو ساس نے انسان اس درمیان تو تر فیصل اس اکس گا بیا کو جو دار تو بیا کو شال تری جس پن پن ایرا تو تو فیصل ونچ اس پارونے میں امیُک مشق چھُ پیج نمبر 79 مشق پٔر اَسہِ راتھ لفظ تہٕ مانے ہم پٔر اَسہِ راتھ کیٛاہ چھُ وۄنۍ چھُ سوال نمبر دوٚیِم چھُ جواب لیکھِو گاو گٲو کیٛاہ فٲصلہٕ دیُت یہِ چھُ مےٚ لیوٚکھمُت یَتھ رفظ پٮ۪ٹھ سوال نمبر دوٚیِم جواب لیکھِو گٲو کیٛاہ فٲصلہٕ دیُت گٲو دیُت فٲصلہٕ زِ سٕہہ بادشاہَس شوٗبہِ عٲش کٔرِتھ اِنسان کھیوٚن تٔمۍ دیُت فٲصلہٕ زِ اِنسان ہسا پَزِ سٕہَس کھیوٚن دِژ پَنٕنۍ راے تٔمۍ پَتہٕ چھُ سوال نمبر دوٚیِم دیودارَن کیٛازِ کوٚر سٕہہ سٕنٛدِ طرفدٲری دیودارَن کیٛازِ کٔر سٕہہ سٕنٛز طرفدٲری جواب تِکیٛازِ اِنسان چھُ کُلٮ۪ن لٔنٛگۍ تہٕ لَنجہِ تھٔلِتھ نِوان مَکَز ہٮ۪تھ چھُکھ پَتَے روزان دَپان دیودارَن ہَسا کٔر تَوَے اِنسان سٕنٛز طرفدٲری تِکیٛازِ اِنسان تہِ چھُنہٕ اِنصاف کَران کُلٮ۪ن سۭتۍ کیٚنٛہہ تَوَے دیُت أمِس خِلاف بیان پَتہٕ چھُ ترٛیٚیِم سوال شال سُنٛد فٲصلہٕ اوسا صحیح کِنہٕ غلط وٕچھو گوٚبرو اگر أسۍ اِنسٲنیتَس کُن وٕچھو شال سُنٛد فٲصلہٕ چھُ صحیح تِکیٛازِ تٔمۍ بَچو أکِس اِنسان سٕنٛز زِندگی اگر شالَن ہٕنٛدۍ سٕنٛدۍ پٲٹھۍ تِژھا فٲصلہٕ گوٚو ہُنٛد تہٕ دیودار سٕنٛدۍ پٲٹھۍ تہٕ تیٚلہِ اوس اَسہِ تیٚلہِ کھے سٕہہ أمِس اِنسانَس مگر شالَن دیُت صحیح فٲصلہٕ تہٕ تٔمۍ بَچو اِنسان سٕنٛز اَکھ زِندگی سوال نمبر ژوٗرِم اِنسان تہٕ سٕہہ کَتھ پٮ۪ٹھ اِنسانَس تہٕ سٕہَس کَتھ پٮ۪ٹھ ووت نیاے تِکیٛازِ سٕہَن دوٚپ اِنسانَس مےٚ ترٛاو پَنجرٕ منٛز یَلہٕ تہٕ بہٕ کھٮ۪مَتھ نہٕ ژٕ ہرگِز تہِ اِنسانَن وَنیو گۄڈٕنٮ۪تھٕے أمِس دوٚپمَس ژٕ کھٮ۪کھ مےٚ نہ بہٕ ترٛاوَتھ نہٕ یَلہٕ کِہیٖنۍ دوٚپمَس نہ أمۍ کوٚر وعدٕ أمِس بہٕ کھٮ۪مَتھ نہٕ ژٕ ہرگِز تہِ یَلہٕ ترٛاونہٕ پَتہٕ روٗد نہٕ سُہ پنٛنہِ کَتھِ پٮ۪ٹھ برقرار ییٚلہِ یَلہٕ ترٛووُن پَتہٕ روٗد نہٕ سُہ پنٛنہِ کَتھِ پٮ۪ٹھ برقرار پَتہٕ دوٚپمَس نہ مےٚ چھِ بَچلَس دیُت بہٕ کھٮ۪مَتھ اَمہِ پَتہٕ چھُ سوال نمبر پانٛژھ شال اوسا گاٹُل کِنہٕ ژھَلہٕ باز اَتھ چھُ جواب لیکھُن شال اوس گاٹُل تہِ ژھَلہٕ باز تہِ گاٹُل تہٕ ژھَلہٕ باز تہِ ژھَلہٕ باز کیٛازِ اوس گاٹُل اوس کہِ تٔمِس توٚگ اِنسان بَچاوُن ژھَلہٕ کٔرِتھ ژھَلہٕ باز کیٛازِ اوس تٔمۍ کوٚر ژھَل کٔرِتھ سٕہہ پَنجرَس منٛز دُبارٕ بنٛد سُہ ژھَل کوٚر تٔمۍ سٕہَس کوٚرُن دُبارٕ پَنجرَس منٛز بنٛد تَوَے چھُ شال گاٹُل تہِ اوس سُہ تہٕ ژھَلہٕ باز تہِ اوس تِکیٛازِ تٔمِس اوس پَتہ اگر بہٕ راے دِمہٕ نَسا اِنسان پَزِ نہٕ کھیوٚن کیٚنٛہہ أمۍ ترٛوو نہٕ یَلہٕ سٕہہ ترٛایہِ نہٕ أمِس تہٕ نہ ترٛایہِ مےٚ تَوَے کوٚر تٔمۍ ژھَل تٔمۍ بَچو اِنسان ژھَلہٕ کٔرِتھ پَتہٕ چھُ سوال نمبر 3
Asigurado. Sawal number 3. Yimo pasho manj kus kus chu janglan manj rozan to kus kus chu pal patlen manj rozan da ma yimo pasho pasho shona janwaran yimo janwaran yimo nav chi yimo manj kus kus chu janglan manj rozan to kus kus chu patlan go mudan rozan yor wose janglan manj rozan bo lekme yatay patlan rozan bo lekme yatay lek se janglan manj kus chu hapot hangul ruskut su pon wando yim chi janglan manj asan kya cha asan janglan manj patlas ma kus cha asan khar dand gav gur kat ungai patl ma roz go ungai janglan ma roz go yim chi manjas te roz na janglan manj ta waharatas te yim hek agar yim وارات روزن جنگل میں مواند سیکن یم روزت کی یم چ اکثر یم دار مدار چ پاک نہ نیم روز پچ سوال نمبر 4 لفظن سوال نمبر 4 چی ہے یم لفظن ہند وارتا نظر تال تھو وارتا یو بن کین جن آمت لفظ دی یت یت کو چ وارتا نے تو یم بن پوکور ای کوکرن کھو پھال تاہ کوکرو کھو پھال نہن کوکرن karla doim shal ek shalantro dor dah shalantro dor dah shalan karla khar ek kharan tho gas dah kharo tho gas dah kharan sarbu enti dit mo su dan dhaput wandur hango yum chas etha kanai banavne ma jumla mosse guru sawal number sawal lagdan hund varta as kitne kor varta su ایک سہن کھو دان دہ سہ کھو دان دہن سہن ہند حملے دویم چھ داند ایک داندن کھو گاس دہ داندو کھو گاس دہن داندن کرو لار تریم چھ ہاپو ایک ہاپتن کھو دان دہ ہاپتو کھو دان دہن ہاپتن من چھ دان واندور ایک واندر تر وٹ دہ واندرو تر وٹ دہن واندرن چھ لڑ ہانگور ایک ہانگلن کھو پانت گاس دہ ہانگلو کھو پانت گاس دہن ہانگلن پت چھ سو اتھ کن گئی یم لفظ برتے گئے وچ مسئلہ وچھو اچھ یہ تھو نر چل ام دھمت یت اک دہ دہن یم اس یتھ من لفظس من آن یت اس ون اک دہ دہن یت مز تہ ون اس اک دہ دہن اک دہ دہن یتھ من تہ اک دہ دہن یتھ من تہ اک دہ دہن یتھ من تہ یت کن کر اس یم سوال زور تو ویڈیو چھ گژھان بوٚڑ پتہٕ چھُنہٕ یہِ اپلوڈ گژھان سہل سہل کینٛہہ کمپریس کٔرِتھ چھُنہٕ یہِ ویڈیو روزان ٹھیٖک کینٛہہ لہذا گوٚو آز یُتُے باقٕے وسلام